ہمارا جو ٹاپک ہے وہ غسل کے بارے میں ہے۔ وضو کے بارے میں آپ الحمدللہ جان چکے ہیں ہمارے معزز اساتذہ سے۔ علامہ عظیم اللہ مصباحی صاحب نے آپ کو وضو کے بارے میں تقریباً تمام چیزیں بتا دی ہوں گی۔ تو آج اس سلسلے کی جو چوتھی کڑی ہے، تو اس میں ہمارا ٹاپک جو ہے وہ غسل ہے۔ حسب وعدہ کشمیری میں بات کریں گے، تاکہ زیادہ سے زیادہ یِم تہِ دوٗر و نزدیٖک پٮ۪ٹھ تشریٖف فرما، یَتھ منٛز چاہے بُزرگ چھِ، کیٛازِ یَتھ منٛز چھُنہٕ أسۍ عمر کی اس میں کوئی قید چونکہ نہیں رکھی ہے، لہٰذا اَتھ منٛز آسن بُزرگ تہِ، تو ان کی آسانی کے لیے کرو أسۍ کوٗشِش کہ کشمیری میں بھی ہم بات کریں۔ چونکہ یِم چھِ مبادیات دیٖنٕکۍ، یہ دین کی ابتدائی باتیں ہیں۔ اگر آپ کی عمر، آپ بالغ ہے اور وضو وغیرہ، غسل وغیرہ، یہ ساری چیزیں، یِم گژھِ اَسہِ پتہ آسٕنۍ۔ اگر نہٕ وۄنۍ پتہ چھِ، تو ہم نے اسی سلسلے میں اس فہم دین کورس کا آغاز کیا ہے اور انشاءاللہ ہم آپ کو سمجھانے کی کوشش کریں گے۔ أزیُک ٹاپک چھُ غسل۔ یُس زن لفظ غسل چھُ، بضم الغین، یعنی غین پہ آپ ضمہ دیں گے، ضمہ پیش کو کہتے ہیں۔ تو یہ اغتسل، یغتسل، اغتسال، اسی سے اسم مصدر ہے، بمعنی نہانا۔ اور اگر اس کو ہم بالکسرہ پڑھیں گے زیر کے ساتھ، تو بعض نے غسلٌ بھی، اس کی ایک وہ ہے، غسلٌ بھی کہا گیا ہے، لیکن وہاں پھر معنی دوسرا ہوگا۔ وہ اس وقت یہ معنی ہوگا، اسم للشیء الذی یغسل بہ۔ ایئر فون چھا نٮ۪بر کرُن؟ چلیے، ہمیں اطلاع ملی ہے کہ ایئر فون کی وجہ سے آپ ذرا ڈسٹرب ہو رہے ہیں، تو ہم ایئر فون کو ڈراپ کر رہے ہیں۔ تو براہ راست کرو أسۍ تۄہہِ سۭتۍ انشاءاللہ المستعان گفتگو کرنٕچ کوٗشِش۔ اگر غسل ونو، تمیُک معنی گوٚو سرٛان کرُن، جو ہمارا ٹاپک ہے۔ اگر اسی سے صرف غسل اگر ہم کہیں گے بالفتحہ، تو اگر غسل کہیں گے تو اس کا معنی ہے دھونا، چھلُن کانٛہہ چیٖز۔ جیسے غسل یغسل، تو وہ دھونے کے معنی میں ہوگا، صرف چھلُن۔ اگر غسلٌ ہم کہیں گے، تو ایسی صورت میں غسل ایسی چیز کو کہتے ہیں، الذی یغسل بہ، جس کے ذریعے ہم کسی چیز کو صاف کرتے ہیں۔ مثال کے طور پہ صابن ہو، ہم استعمال کرتے ہیں، اس سے کوئی چیز ہم صاف کرتے ہیں۔ تہٕ یا اشنان چھُ اَکہِ قٕسمُک گاسہٕ، یُس زَن صفٲیی خٲطرٕ استعمال یِوان کرنہٕ، جیسے وہ جب کسی کا انتقال ہو جاتا ہے، پتہٕ یُس زَن سُہ أسۍ برٛارِ گاسہٕ وغیرہ تَتھ منٛز چھِ ترٛاوان، تو اس کا مقصد بھی پاکی ہوتا ہے، صاف کرنا ہوتا ہے، تو ایسی چیز کو غسل کہتے ہیں۔ لغوی، یہ تو لغوی بات ہوئی، اصطلاح شرع میں غسل کہتے ہیں آسان تعریف، استیعاب البدن بالماء، تمام پننِس جسمس پٮ۪ٹھ مکمل پٲٹھۍ آب ترٛاوُن، بسبب جنابۃ او حیض او نفاس، بسبب جنابت، یعنی اگر کٲنٛسہِ غسل واجب گوٚو، اَمہِ پتہٕ پٲکی حٲصِل کرنہٕ خٲطرٕ یُس أسۍ سٲرسٕے جسمس آب ترٛاوان، یا یِم زن بالغ ماجہِ بیٚنہِ آسن، اگر تِمن حیضٕکۍ ایام آسن، تَمہِ پتہٕ ییٚلہِ تِم پاک گژھن، یا نفاس، یعنی بچہِ سٕنٛدِ ولادت پتہٕ یِم 40 دۄہ چھِ آسان، اگر تِم ایام آسن، تہٕ تَمہِ پتہٕ یُس زن أسۍ یہِ غسل چھِ کران اور تمام بدنس یُس زن أسۍ یہِ آب چھِ ترٛاوان، اصطلاحی شرحس منٛز چھِ غسل أتھۍ ونان۔ اولاً کرو أسۍ زاننٕچ یہِ کوٗشِش کہِ یُس زن غسل چھُ، غسلس منٛز یِم زن فرٲیض چھِ، آسان لفظن منٛز ہٮ۪کو أسۍ بیان کٔرِتھ، چوٗنٛکہِ یِم زن علماء کرام چھِ، فقہاء عظام چھِ، تِمو چھِ متعدد اندازن منٛز اَمِکۍ تعبیٖرات، اَمِکۍ تشریحات کٔرمٕتۍ۔ جیسے بعض علماء چھِ لیکھان کہِ غسلس منٛز چھِ 13 فرٲیض۔ اور انہوں نے جو جو چیزیں لکھی ہیں، واقعتاً وہ چیزیں دھونا لازمی ہے، فرض ہے۔ تہٕ مگر آسٲنی خٲطرٕ اور آسان تہٕ عام فہم یہِ مسلہٕ بناونہٕ خٲطرٕ چھِ علماء کرامو صرف ترٛےٚ فرض بیان کٔرمٕتۍ غسلس متعلق۔ اور یِم زن یِم باقی فرٲیض علماء کرامو لیکھۍ، ہو سکتا ہے یہاں پہ یہ سوال کھڑا ہو سکتا ہے کہ اگر بعض علماء 13 لیکھۍ تہٕ بعضو کیازِ لیکھۍ ترٛے؟ تِم 10 کٕم چھِ جو ان علماء نے نہیں لکھے۔ تو اس کے لیے میں عرض کرتا چلوں کہ در حقیقت چھِ تِم، یِم زَن 13 چھِ علماء کرامو بیان کٔرمٕتۍ، تِم چھِ یِمنٕے ترٛٮ۪ن منٛز شٲمِل، یعنی یِم ترٛےٚ أسۍ بیان کَرو، اور تِم سٲری چیٖز چھِ یِوان یِمنٕے ترٛٮ۪ن منٛز۔ آسان لفظن منٛز سمجھاوو أسۍ یِتھ کٔنۍ کہِ غسلہٕ خٲطرٕ چھِ علماء کرام بیان کران کہِ ترٛےٚ چیٖز چھِ غسلس منٛز فرض اور بڑا آسان ہے۔ وہ کیا کیا ہے؟ المضمضہ، ایک تو یہ ہے کلی کرنا، کمپلیٹلی پننِس دہانس کۄلکس کرٕنۍ یۄس زن چھِ، یہِ چھُ غسلس منٛز فرض۔ والاستنشاق، نستہِ آب تراوُن۔ وغسل سائر البدن، اور تمام یُس زن بدن چھُ، انسان سُنٛد جسم چھُ، یہِ چھلُن، یِم ترٛےٚ چیٖز چھِ غسلس منٛز فرض۔ چوٗنٛکہِ انشاءاللہ بہٕ کرٕ اتھ وضاحت، بڑٕ تفصیٖلن کرو أسۍ انشاءاللہ اتھ پٮ۪ٹھ کتھ، تاکہِ أسۍ سمجھو۔ لیکن یہِ سمجھن برونٛہہ چھُ امہِ کتھِ ہٕنٛز ضروٗرت باسان کہِ أسۍ کرو یہِ چیٖز بیان کہِ اگر أسۍ غسل ونو، غسل کیازِ چھُ اَسہِ پٮ۪وان کرُن؟ غسل کمہِ چیٖزٕ سۭتۍ چھُ لٲزِم گژھان؟ مثال کے طور پہ اگر گرمی ہٕنٛدۍ ایام چھِ آز، اگر کٲنٛسہِ گرم گوٚو، امہِ وقتہٕ اگر کانٛہہ انسان غسل کرِ، آیا امہِ وقتہٕ تہِ چھا یِم چیٖز ضروٗری؟ حج بیت اللہس دوران چھُ معاملات کرٕنۍ، تمہِ وقتہٕ یُس زن أسۍ غسل کران، تتھ تہٕ یتھ غسلس چھا کانٛہہ فرق؟ اور ییٚمہِ ساتہٕ أسۍ غسل ونو، شرعی غسل ییٚمہِ ساتہٕ أسۍ جناب محترم یہِ حظ یہِ اتھ متعلق بیان کرو، تہٕ تیٚلہِ چھُ یہِ چیٖز اَسہِ گۄڈٕنٮ۪تھ سمجھُن ضروٗری کہِ غسل کٕمو کٕمو چیٖزو سۭتۍ چھُ واجب گژھان۔ چوٗنٛکہِ یَتھ منٛز چھِ بالغ حضراتٕے یوت یَتھ کلاسَس منٛز الحمدللہ شٲمِل، اور یَتھ منٛز چھَنہٕ چوٗنٛکہِ اَسہِ عمرِ ہٕنٛز قید لگٲومٕژ کینٛہہ، اَتھ منٛز آسن تِم تہِ یِم صاحبِ نکاح آسن، یا اگر نہٕ یِم نہٕ وٕنہِ صاحبِ نکاح آسن، تِہنٛدِ سمجھاونہٕ خٲطرٕ تِم تہِ ہیٚکن انشاءاللہ المستعان سمجھِتھ، تِہنٛدِ خٲطرٕ تہِ کرو أسۍ یِم چیٖز عرض، اور بڑٕ توجہ سان بوٗزِو تُہۍ انشاءاللہ المستعان یِم سٲری چیٖز۔ علماء چھِ فرماوان، تھوڑا کرٕ بہٕ تفصیٖلن عرض تاکہِ تُہۍ ہیٚکِو آرام سان سمجھِتھ۔ اکھ گوٚو یہِ کہِ تِم تِم چیٖز، یِمو چیٖزو سۭتۍ علماء فرماوان کہِ یِمو چیٖزو سۭتۍ چھُ غسل وٲجِب گژھان، تِم چھِ فقہاء کرامو پننٮ۪ن پننٮ۪ن کِتابن منٛز الگ الگ لیٖکھمٕتۍ، بعضو لیٖچھ تفصیٖل، بعضو لیوٗکھ اختصار سان، لیکن أسۍ کرو سُہ انداز انشاءاللہ المستعان تُہنٛدِس خدمتس منٛز عرض، یُس زن تُہنٛدِ خٲطرٕ، سانہِ خٲطرٕ آسان آسہِ۔ گۄڈٕنیُک چیٖز، ییٚمہِ چیٖزٕ سۭتۍ زن غسل واجب چھُ گژھان، علماء فرمان، خروج المنی الی ظاہر الجسد اذا انفصل عن مقرہ بشہوۃ۔ اگر أکِس انسانس منی خارج گژھِ، منی مادہ منویہ، یتھ اللہ تبارک و تعالیٰ ییٚمہِ ذٔریعہٕ أکِس بچس دُنیاہس منٛز معرضِ وجوٗدس چھِ انان، سپرمز یِم زن چھِ آسان، تہٕ اگر سۄ منی نیرِ، خارج گژھِ، پتہٕ نیرِ سۄ ظٲہری جسمس کُن، لیکن اذا انفصل عن مقرہ بشہوۃ، مگر ییٚمہِ ساتہٕ سۄ پننہِ مقر، یُس زن تمیُک مقام چھُ آسان، مردٕ سُنٛد یُس زن صلب چھُ آسان، ییٚمہِ ساتہٕ سۄ تتہِ پٮ۪ٹھ جُدا گژھِ، اگر امہِ ساتہٕ شہوت ٲس، اگر امہِ ساتہٕ شہوت ٲس، لذت اوس، مزٕ اوس، تہٕ اتھ صوٗرتس منٛز چھُ تیٚلہِ لٲزمن غسل گژھان فرض۔ شہوتٕچ قید کیازِ لگٲو علماء کرامو؟ اتھ چھُ بُنیٲدی وجہ یی کہِ اگر بلا شہوت، مثال کے طور پر بعض مواقع چھِ یِم تہِ یِوان، کانٛہہ چھُ بٮ۪مار آسان، تہٕ اگر سُہ تیز پہن پکہِ، اگر سُہ کُنہِ ساتہٕ کانٛہہ تیز پہن وۄٹھ تُلہِ، یا بیرِ پٮ۪ٹھ آسہِ، اتہِ پٮ۪ٹھ دی زورٕ دی سُہ وۄٹھ، یا گوٚب پہن بور تُلہِ، مُمکِن چھُ امہِ ساتہٕ تہِ ہیٚکہِ کٲنٛسہِ انسانس منی خٲرج گٔژھِتھ، مگر چوٗنٛکہِ تتھ چھنہٕ شہوت وغیرہ آسان کینٛہہ، تتھ صوٗرتس منٛز سۄ منی نیرٕنۍ چھنہٕ انسانس پٮ۪ٹھ غسل لٲزِم کران کینٛہہ۔ ہاں، وضوٗ کرنُک حُکم چھُ تمہِ ساتہٕ تہِ۔ گوٚو گۄڈٕنیُک چیٖز، یعنی منی خٲرج گژھٕنۍ۔ دوٚیِم چیٖز، تواری حشفۃ فی احد سبیلی آدمی حی۔ کہِ یُس زن حشفہ چھُ، حشفہ کتھ چھِ ونان؟ حشفہ چھِ ونان یُس زن مردٕ سُنٛد، یُس زن عضوِ تناسل چھُ آسان، مردٕ سُنٛد عضوِ تناسل اگر کٲنٛسہِ زِندٕ انسان سٕنٛدٮ۪ن دۄن مخرجن منٛز، اکھ گوٚو برٛونٛہِم شرمگاہ، بیٛاکھ گوٚو پٔتِم شرمگاہ، اگر دۄیو سبیٖلو منٛز کُنہِ تہِ سایڈٕ کانٛہہ انسان داخل کرِ، تہٕ اتھ صوٗرتس منٛز تہِ چھُ لٲزمن غسل فرض گژھان۔ ییٚتٮ۪ن چھُ یہِ تہِ خیال تھاوُن کہِ اگر أمۍ انسانن کٲنٛسہِ مردس سۭتۍ، اللہ پاک بچٲیِن، بدفعلی کٔر، تمِچ حرمت پننہِ جایہِ، سُہ چھُنہٕ خدا نخواستہ چھِنہٕ تمہِ کہِ جوازُک أسۍ کانٛہہ قول کران کینٛہہ، لیکن اگر کٲنٛسہِ مردس سۭتۍ بدفعلی کٔر یا کٲنٛسہِ زنہِ سۭتۍ، چاہے بعدِ نکاح آسہِ یا نکاح ورٲے، اللہ پاک بچٲیِن، کانٛہہ گۄناہ وغیرہ کرِ، اتھ صوٗرتس منٛز، لیکن یہِ چھُ کہِ اگر یُس زن مردٕ سُنٛد عضوِ تناسل، یُس زن تمیُک برٛونٛہِم حصہٕ چھُ آسان، یَتھ حشفہ چھِ وَنان۔ ییٚمہِ ساتہٕ أسۍ بَچہِ چھِن بیٚہناوان، یُس حِصہٕ أسۍ تَمہِ نِش تھوٚد چھِ تُلان اور یُس زَن برٛونٛہِم حِصہٕ چھُ آسان، تَتھ چھِ شرعاً اصطلاحِ شرعَس منٛز اور فقہَس منٛز حشفہ وَنان۔ تہٕ اگر یہِ حشفہ کٲنٛسہِ زِندٕ اِنسانَس، مرد ٲسِن یا زٔنۍ ٲسِن، دۄیو مقامو منٛز کُنہِ تہِ مقام کہِ اگر کانٛہہ اِنسان دٲخل کَرِ، چاہے اِنزال گژھِ یا نہ گژھِ، یعنی منی خارج گژھِ یا نہ خارج گژھِ، اَتھ صوٗرتَس منٛز چھُ تو پَتہٕ تہِ غسل کَرُن لٲزِم گژھان۔ کیٛازِ ترمذی شریف، ابواب الطہارہ، صاحب ترمذی صٲبن چھُ حدیث مبارک اکھ بیان کوٚرمُت، "إذ التقى الختانان"، نبی اکرم صلی اللہ علیہ وسلمو فرمو، "إذ التقى الختانان وغابت الحشفة وجب الغسل"۔ فرمو کہِ ییٚمہِ ساتہٕ زٕ ختان، زٕ ختنٕچ جایہِ ییٚمہِ ساتہٕ رلن، "وغابت الحشفة"، اور یُس زن مردٕ سُنٛد عضوِ تناسل چھُ آسان، اگر سُہ غٲب گژھِ، زَنہِ ہِنٛدِس، یُس زَن جایہِ ستر چھُ آسان، مقامِ ستر، تَتھ منٛز وجب الغسل، تہٕ اَتھ صوٗرتَس منٛز چھُ غسل وٲجِب گژھان۔ یہِ حدیث چھُ امام ترمذی صٲبن پننہِ جامع ترمذی منٛز ابواب الطہارہ، حدیث نمبر 109 تحت بیان کوٚرمُت۔ اور اَتھ پٮ۪ٹھ چھُ پَتہٕ فتویٰ، اگر تُہۍ امام ترمذی صٲبٕنۍ کِتاب مُژرٲیِو، تَتھ چھُ باضٲبطہٕ طور لیٖکھِتھ کہِ یِہوٚے قول أسۍ بیان کران کہِ سیدنا ابو بکر صدیق، سیدنا عمر، سیدنا عثمان، سیدنا علی، سیدہ طیبہ طاہرہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، حتیٰ کہ امام سفیان ثوری، امام شافعی، امام احمد بن حنبل، امام اسحاق راہوی رحمہم اللہ، یِم تمام تہِ ٲسۍ یِہوٚے قول کران۔ تہٕ یہِ چھُ اَسہِ نزدیٖک تہِ کہِ اگر حشفہ پانہٕ ؤنۍ زٕ ختان پانہٕ ؤنۍ رلن اور یُس زَن حشفہ چھُ سُہ گژھِ غٲب، اَتھ صوٗرتَس منٛز چھُ بغیر انزال تہِ غسل وٲجِب گژھان۔ ترٛیٚیِم چیٖز یُس علماء کرام فرماوان، ییٚمہِ سۭتۍ غسل وٲجِب چھُ گژھان، انزال المنی بوطء میتة او بہیمة۔ اگر منی خٲرج گٔے، اگر انزال گوٚو وطی کرنہٕ ذٔریعہٕ، اگر کٲنٛسہِ، اللہ پاک بچٲیِن، کانٛہہ انسان میتس سۭتۍ بدفعلی کرِ یا چاروٲیِس سۭتۍ بدفعلی کرِ، جانورس سۭتۍ، دٔرِندس وغیرہ ہس سۭتۍ اگر بدفعلی کرِ، اگر منی اتھ صوٗرتس منٛز خٲرج گٔے، امہِ سۭتۍ تہِ گژھِ غسل فرض، غسل گژھِ امہِ سۭتۍ تہِ لٲزِم۔ ژوٗرِم چیٖز چھُ، فقہاء کرام فرماوان، وجود ماء رقیق بعد النوم اذا لم يكن ذكره منتشرا قبل النوم۔ فرماوان کہِ اگر اکھ انسان آرام فرما اوس، یہِ اوس شۄنٛگِتھ راتھ کیُتھ، یا دۄہلہِ شۄنٛگ یہِ کُنہِ ساتہٕ، اگر یہِ پتہٕ بیدار گوٚو اور بیدار گژھنہٕ پتہٕ چھُ یہِ توٚن آب لبان پننٮ۪ن پلون پٮ۪ٹھ۔ لیکن اتھ منٛز چھِ علماء کرام فرمان، اگر أمۍ شۄنٛگنہٕ پتہٕ ییٚلہِ بیدار گوٚو، أمۍ توٚن آب پننٮ۪ن پلون یا پننِس بسترس پٮ۪ٹھ لوٚب، تہٕ اتھ صوٗرتس منٛز تہِ چھُ غسل أمِس وٲجِب گژھان، مگر شرط چھُ، اذا لم يكن ذكره منتشرا قبل النوم۔ اتھ صوٗرتس منٛز أمِس گژھِ نہٕ شۄنٛگنہٕ وِزِ عضوِ تناسل پینِٹریشنہِ منٛز آسُن کینٛہہ، کھڑا آسُن کینٛہہ۔ اگر أمۍ سُنٛد ذکر، عضوِ تناسل پینِٹریشن چھِ تتھ منٛز، اور پینِٹریشن أمِس چھُ یاد کہِ ییٚمہِ ساتہٕ بہٕ شۄنٛجاس، تَمہِ ساتہٕ ہسا اوس مےٚ عضوِ تناسل، تتھ منٛز اوس پینِٹریشن، سُہ اوس کھڑا۔ تہٕ تَتھ صوٗرتس منٛز چھُ علماء کرام فرماوان، تیٚلہِ چھُ عینِ مُمکِن یہِ ہیٚکہِ مذی تہِ ٲسِتھ، تہٕ یہِ نسا ہیٚکہِ نہٕ تیٚلہِ منی ٲسِتھ کینٛہہ، تَتھ صوٗرتس منٛز گژھِ نہٕ غسل لٲزِم کینٛہہ۔ لیکن اگر نہٕ أمۍ سُنٛد عضوِ تناسل شۄنٛگنہٕ وِزِ منتشر چھُ، تَتھ صوٗرتس منٛز چھُ تیٚلہِ لٲزِمن أمِس پٮ۪ٹھ غسل وٲجِب گژھان۔ پوٗنٛژِم چیٖز چھُ علماء بیان کران، وجود بلل ظنه منيا بعد افاقته من سكر او اغماء۔ اگر کانٛہہ انسان، اللہ پاک بچٲیِن، أمۍ کٔر کٲم، ییٚمہِ ساتہٕ أمِس اللہ تعالیٰ بچٲیِن نشُک اوس عٲدی، أمِس آو نشُک اوس أمِس واریاہ زیادٕ، یا بے ہوشی ہٕنٛز کیفیت گٔیَس طٲری، اور بے ہوشی پتہٕ اگر انسان بیدار گوٚو، کھڑا گوٚو، اور أمۍ لوٚب پننِس وجوٗدس پٮ۪ٹھ، پننِس پانس پٮ۪ٹھ لٔب أمۍ تٔری۔ أمۍ وُچھ، سِکِن چھُ ڈرٛاے گوٚمُت، پَلو چھِ یہِ حظ یہِ أدٕرۍ گٔمٕتۍ۔ ظنه منيا، اور أمِس باسیو، أمِس گوٚو ظن، پَنُن گُمان، یہِ غٲلب گوٚو أمِس یہِ کہِ یہِ ہسا چھِ منی، تو ایسی صورت میں بھی اس پہ غسل کرنا لازم ہو جائے گا۔ اور شیٚیِم چیٖز یُس علماء فرمان کُس چیٖز چھُ غسل واجب کران، سُہ گوٚو یہِ حیض۔ یعنی یِم زَن ماجہِ بیٚنہِ چھِ آسان، یِم زَن بالغ آسن، بالغ گژھنہٕ پتہٕ چھُ اللہ تبارک و تعالیٰ ہن پرٛٮ۪تھ کٲنٛسہِ ماجہِ بیٚنہِ یہِ کیفیت، یہِ عذر تھوٚومُت کہِ تِمن چھُ رٮ۪تس منٛز کم سے کم 3 دۄہ اور زیادٕ سے زیادٕ ہیٚکہِ یہِ 10 دۄہن تام ٲسِتھ۔ تہٕ اگر یِم ایام، ییٚمہِ ساتہٕ أمِس ماجہِ بیٚنہِ یِن، یۄس زن ایامِ ماہوٲری أسۍ ہٮ۪کو ؤنِتھ، کیونکہِ یِم چھِ پرٛٮ۪تھ رٮ۪تہٕ آسان، یا پیٖریڈٕس چھِ انگریزیَس منٛز وَنان، تُہنٛدِ سمجھاونہٕ خٲطرٕ، یا یِم زن یہِ حظ یہِ، یِم ایامِ مخصوٗصہ یِم زن چھِ آسان، اَتھ مُتعلق چھُ قرآنِ کریٖمٕکۍ تہِ واضح احکام، قرآنِ کریٖم گژھِ پَرُن۔ يسألونك عن المحيض قل هو أذى فاعتزلوا النساء في المحيض۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ؤنِو حظ یَتھ حیضَس مُتعلق کیٛاہ چھُو تُہۍ فرماوان؟ چوٗنٛکہِ تِمن ایامن منٛز اوس وحی ہُنٛد سلسلہٕ باضٲبطہٕ طور جٲری۔ نبی اکرم علیہ الصلوۃ والسلام کوٚر انتظار، تِم روٗدۍ منتظر اور انتظار کرنے کی صورت میں، ییٖتِس کالس اللہ پاک سُنٛد مُقدس کلام نٲزِل گوٚو، يسألونك عن المحيض، آقا، یِم حظ چھُو تۄہہِ حیضَس مُتعلق سوال کران۔ قل هو أذى فاعتزلوا النساء في المحيض۔ تُہۍ فرمٲیِو حظ، یہِ چھُ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ اکھ تکلیٖف، اکھ دود، اور تُہۍ کٔرِو یِمن ایامن منٛز پننٮ۪ن گرٕ واجنٮ۪ن نِش دوٗری اختیار۔ بہرحال، یہِ چھُ تیُتھ اکھ چیٖز، اتھ چھُ لٲزمن تفصیٖل اور تفصیٖلی مسٲیِل چھِ اتھ پٮ۪ٹھ، کیازِ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تام چھُنہٕ تمہِ انداز یِتھ کٔنۍ مرد حضرات جمعہ دۄہ مبلغیٖنن نِش، علماہن نِش دیٖن چھِ بوزان، دیٖنٕکۍ مسٲیِل وغیرہ چھِ بوزان، یا مدٲرِسن منٛز چھِ تِم گژھان اور ایٖزیٖلی چھِ ہٮ۪کان تِم دیٖن یہِ حظ یہِ ہیٚچھِتھ۔ سانہِ ماجٮ۪ن بیٚنٮ۪ن چھِنہٕ تیٖژاہ پہنچ آسان دیٖنی درسگاہن، دیٖنی مدٲرِسن پٮ۪ٹھ کینٛہہ، اور لٲزمن تِم چھِ یِمن مسٲیلن منٛز واریاہ پتھ روزان۔ انشاءاللہ یُس زن پگہُک سون، پگاہ تہِ کرو أسۍ انشاءاللہ المستعان، پگاہ تہِ کرو أسۍ انشاءاللہ المستعان یہِ درس کنٹِنیوٗ۔ اور پگاہ آسن سٲری مسٲیِل انشاءاللہ المستعان حیض، نفاس، استحاضہس متعلق۔ مین یُس زن اتھ منٛز یہِ کنٹینٹ چھُ، انشاءاللہ اس پہ ہم بات کریں گے۔ فی الحال چھُ أزکہِ سبقہٕ خٲطرٕ، أزکہِ درسہٕ خٲطرٕ یہِ چیٖز کہِ یِمو چیٖزو سۭتۍ غسل وٲجِب گژھان، تِمو منٛز چھُ حیض تہِ اکھ چیٖز۔ یعنی حیض یِم ایامِ مخصوٗصہ ییٚمہِ ساتہٕ أمِس ماجہِ بیٚنہِ آسن، ییٚلہِ یِم ایامِ مخصوٗصہ اینڈٕے یوت گژھن، لٲزِم فوراً چھُ أمِس پٮ۪ٹھ لٲزِم گژھان، أمِس زَنہِ پٮ۪ٹھ، کہِ أمِس چھُ فوراً غسل کَرُن اور تَوٕ پَتہٕ چھُ أمِس نٮ۪ماز وغیرہ تِمَن چیٖزَن ہُنٛد اہتمام کَرُن۔ اور سٔتِم چیٖز یُس فقہاء کرام چھِ فرماوان، سُہ گوٚو نِفاس۔ نِفاس کَتھ چھِ وَنان؟ نِفاس چھِ وَنان تَتھ خوٗنَس، ییٚمہِ ساتہٕ اِنسان، یہِ حظ یہِ سٲنۍ موج بیٚنہِ چھِ آسان، ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ تٔمِس اولاد چھُ عطا کران اور ولادت پتہٕ، پوسٹ چایلڈ برتھ، چھُ اکھ نیچرل فِنامِنن، کہِ یۄس زن موج بیٚنہِ چھِ آسان، ییٚلہِ بچہٕ زاو، اَمہِ پتہٕ چھُ أمِس کینٛژن ایامن آسان، کٲنٛسہِ کم تہِ ٲسِتھ، کٲنٛسہِ ہیٚکہِ زیادٕ تہِ ٲسِتھ، بلکہِ بعض مواقع ہیٚکن تِم تہِ ٲسِتھ، کٲنٛسہِ یی نہٕ بالکلٕے، گژھِ نہٕ کٲنٛسہِ بلیٖڈِنٛگ، ایسا بھی ممکن ہے۔ لیکن زیادٕ کھۄتہٕ زیادٕ چھِ شریعتِ مطہرہ نہ 40 دۄہ مقرر کٔرمٕتۍ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِ شریعتِ مطہرہ مطٲبق۔ اور تو پتہٕ ییٚلہِ نفاسس منٛز یہِ زٔنۍ پاک گژھِ، صاف گژھِ، تو پتہٕ چھُ أمِس پٮ۪ٹھ غسل کرُن لٲزِم گژھان، تاکہِ شریعتِ مطہرٕکۍ یِم زن باقٕے معاملات چھِ آسان، چوٗنٛکہِ حیضس منٛز چھِ واریاہ تِم احکام یِم زن دورانِ حیض جٲیز چھِ کینٛہہ اور حیض پتہٕ چھِ جٲیز، دورانِ نفاس چھِنہٕ جٲیز کینٛہہ۔ نفاس پٮ۪ٹھ ییٚلہِ پاک گژھِ غسل کٔرِتھ، تَمہِ پتہٕ چھِ تِم احکام تٔمِس پٮ۪ٹھ لٲزِم گژھان اور تِم چیٖز چھِ پتہٕ أمِس پٮ۪ٹھ یہِ حظ یہِ جٲیز گژھان۔ انشاءاللہ اس کی ہم تفصیل کل کے انشاءاللہ درس میں بیان کریں گے۔ اچھا، اَمہِ پتہٕ چھُ بیٛاکھ چیٖز بڑٕ اہم مےٚ تُہنٛدِس خدمتس منٛز عرض کرُن۔ سُہ گوٚو یہِ کہِ مےٚ کوٚر وٕنۍ اکھ لفظ استعمال، یُس لفظ مےٚ یہِ حظ یہِ وَنیٛاو، یَتھ أسۍ وَنان چھِ، اکھ لفظ کوٚر مےٚ استعمال، منی۔ یِم چھِ تقریباً سِملر الفاظ یِمن فقہ چہِ یِم تہِ کِتاب چھِ، اگر تۄہہِ الحمدللہ اللہ پاک توفیٖق دِیہِ، تُہۍ ییٚلہِ پانہٕ مُطالعہ کٔرِو، چوٗنٛکہِ یُس زَن یہِ التحقیقات فہمِ دیٖن کورس چھُ، یہِ چھُنہٕ کمپلیٖٹلی چھُنہٕ تۄہہِ اَتھ پٮ۪ٹھ انحصار کَرُن کینٛہہ، یہِ أسۍ تۄہہِ کینٛہہ الفاظ ییٚتٮ۪ن پَرناوو اور تُہۍ تھٲیِو أتھۍ تام پَنٕنۍ نالیج محدوٗد اور تُہۍ کٔرِو نہٕ پانہٕ مُطالعہ کینٛہہ۔ نہ، أسۍ چھِ اَکھ تۄہہِ روڈ میپ فراہم کَران کہ ایسے پڑھا جاتا ہے، ایسے تفصیل میں جانا ہوتا ہے۔ اور ییٚتٮ۪ن یِم یِم سورسز چھِ، ییٚتٮ۪ن تُہۍ پَتہٕ دیٖن ہیٚکِو مزیٖد بذاتِ خود پانہٕ مُطالعہ کٔرِتھ۔ سٲنۍ نمبرات آسن الحمدللہ تۄہہِ نِش، واٹس ایپ گرُپ چھُ الحمدللہ تۄہہِ نِش، یا بذاتِ خود فونس پٮ۪ٹھ یا واٹس ایپ ذٔریعہٕ اگر کانٛہہ سوال وغیرہ آسہِ، تِم ہیٚکِو تُہۍ انشاءاللہ المستعان پرٛژھِتھ۔ مےٚ کوٚر لفظ استعمال منی، بیٛاکھ لفظ چھُ یِوان استعمال کرنہٕ مذی، بیٛاکھ لفظ چھُ یِوان استعمال کرنہٕ ودی۔ یِم چھِ ترٛےٚ چیٖز۔ گۄڈٕنِکِس متعلق کٔرۍ مےٚ احکام عرض، یُس زَن منی چھُ آسان، اگر سُہ شہوت سان خٲرج گوٚو پننہِ مقر پٮ۪ٹھ، ییٚتھن تَمیُک جایہِ مقام چھُ آسان، جایہِ قرار چھُ آسان، اَتہِ پٮ۪ٹھ اگر شہوت سان یہِ درٛاو، اَمہِ سۭتۍ چھُ غسل لٲزِم گژھان۔ دوٚیِم چیٖز چھُ، تَتھ چھِ وَنان مذی۔ اگر مذی خٲرج گژھِ، اَمہِ سۭتۍ چھُ وضوٗ پھٕٹان، غسل، یہِ حظ یہِ چھُنہٕ اَمہِ سۭتۍ لٲزِم گژھان کینٛہہ۔ بیٛاکھ چیٖز چھُ، تَتھ چھِ أسۍ وَنان ودی۔ یُس زَن یہِ ودی چھُ آسان، ودی ذٔریعہٕ تہِ چھُنہٕ غسل وغیرہ لٲزِم گژھان کینٛہہ، بلکہِ تَمہِ سۭتۍ تہِ چھُ صرف وضوٗ کرنُک حُکم علماء کرام فرماوان۔ تہٕ اَتھ متعلق کرو تھوڑا تفصیٖل یہِ چیٖز بیان۔ یُس زَن مذی چھُ آسان یا منی چھُ آسان، منی گوٚو مادہ منویہ، یُس زَن شہوت پتہٕ اکھ سُہ مادٕ خٲرج چھُ گژھان۔ تہٕ وعلیکم السلام۔ معذرت خواہ چھِ ڈسٹربنس خٲطرٕ۔ تہٕ بہٕ اوسُس عرض کران کہِ یُس زَن منی چھُ سُہ مادہ منویہ، ماء ابیض، سُہ چھُ آسان سفید اکھ آب۔ اکثر لوگ اس سے واقف ہوں گے، کینٛہہ آسن نہٕ واقف کینٛہہ، لیکن شرعاً جو اس کی تعریف بیان کی گئی ہے، وہ میں عرض کرتا ہوں۔ ماء ابیض، یہِ چھُ آسان سفید اکھ آب، جو تھوڑا سا گاڑھا ہوتا ہے، یخرج عند شہوۃ، وہ شہوت کے وقت یا بالشہوۃ، وہ شہوت کے ساتھ، بالدفق، اور جھٹکے کے ساتھ، ییٚمہِ ساتہٕ یہِ حظ یہِ اِنسان سٕنٛدِ جسمہٕ منٛز، اِنسان سٕنٛدِ عضو تناسل منٛز خٲرج چھُ گژھان، تو اس کو منی کہتے ہیں، اور اس کی وجہ سے انسان پہ غسل لازم آتا ہے۔ دوٚیِم چیٖز کیٛاہ چھُ؟ دوٚیِم چیٖز چھُ مذی۔ مذی کَتھ چھِ وَنان؟ یہ بھی ایک مادہ منویہ کی طرح یہ بھی خارج ہونے والی ایک چیز ہے، اور یہ بھی پانی جیسا ہوتا ہے، سفید آب چھُ آسان یہِ تہِ، رقیق۔ اب منی میں اور مذی میں آسان فرق یہ ہے، منی گاڑھی ہوتی ہے اور یہ جو مذی ہوتی ہے، یہ رقیق ہوتی ہے، یہِ چھُ پتلہٕ آسان۔ یخرج، یہ نکلتی ہے، عند شہوۃ، یہ شہوت کے وقت نکلتی ہے، لا بشہوۃ، لیکن شہوت سان چھنہٕ یہِ نیران کینٛہہ۔ اب اس میں کیا تھا؟ اس میں شہوت کے ساتھ جو مادہ خارج ہوتا ہے، وہ منی ہوتی ہے، اور اس میں شہوت تو ہوتی ہے، لیکن جو مادہ اس وقت خارج ہوتا ہے، وہ اس شہوت سے پہلے نکل جاتا ہے، لیکن اس میں شہوت وغیرہ نہیں ہوتی، تو اس کو ہم مذی کہتے ہیں، اسے غسل کرنے کا حکم نہیں ہوتا ہے۔ ایک فرق۔ دوسرا فرق یہ ہوتا ہے کہ یۄس زَن منی جو ہوتی ہے، منی میں کیا ہوتا ہے کہ اگر انسان سے مادہ منویہ منی خارج ہو گئی، اس کے بعد یُس زَن عضو تناسل چھُ آسان، اس کی پینیٹریشن اور سۄ چھِ کم گژھان، اور تدریجاً آہستہ آہستہ جو شہوت وغیرہ ہے وہ ختم ہو جاتی ہے، وہ کم ہو جاتی ہے، وہ رک جاتی ہے، اور انسان پھر تھکاوٹ محسوس کرتا ہے۔ لیکن یۄس زَن مذی چھِ آسان، مذی شہوت کے وقت نکلتی ہے، لیکن اس سے شہوت ختم نہیں ہوتی ہے، بلکہ مزید اس سے شہوت پیدا ہو جاتی ہے۔ دو چیزیں۔ اور تیسری چیز کیا ہوتی ہے؟ اسے ودی کہتے ہیں۔ ودی کَتھ چھِ وَنان؟ ماء ابیض قذر ثخین لا رائحۃ لہ۔ اب منی جو ہوتی ہے، اس میں بھی بو ہوتی ہے، مذی جو ہوتی ہے، تَتھ تہِ چھُ یہِ حظ یہِ بدبو آسان۔ لیکن جو ودی ہوتی ہے، یہ بھی سفید پانی ہوتا ہے، تھوڑا سا گدلا ہوتا ہے اور تھوڑا سا موٹا ہوتا ہے، لیکن اس میں کسی قسم کی بو وغیرہ نہیں ہوتی۔ اور یہِ کر چھِ خٲرج گژھان؟ علماء لکھتے ہیں، یخرج عقب البول، ییٚمہِ ساتہٕ انسان پیشاب چھُ کران، یہ پیشاب کے بعد خارج ہو جاتی ہے۔ او قبلہ، کبھی پیشاب کے بعد بھی خارج ہو سکتی ہے، کبھی پیشاب سے پہلے بھی یہ خارج ہو سکتی ہے۔ لہذا اگر کُنہِ ساتہٕ کانٛہہ انسان پیشابس بیوٗٹھ اور وُنہِ چھُ أمِس پیشاب کرنے، تو کچھ قطرات انسان کے خارج ہو جاتے ہیں۔ اگر تِم قطرات انسانس خارج گژھن، چاہے پیشاب کرنہٕ برونٛہہ یا کانٛہہ انسان أمۍ مۄکلو پیشاب کٔرِتھ اور پیشاب کرنہٕ پتہٕ اگر تٔمِس کینٛہہ قطرات آیہِ اور اس میں جو ہے وہ تھوڑی سی سفیدی پائی گئی، تو وہ قطعاً بھی وہ منی نہیں ہوتی، وہ ودی ہوتی ہے، لہذا اس سے غسل کا حکم نہیں ہوگا۔ ترٛیٚیِم چیٖز یُس علماء کرام چھُ بیان کران، جس سے غسل نہیں، ایک تو مذی سے بھی غسل واجب نہیں ہوگا، دوسرا ودی جو میں نے عرض کیا، اس سے بھی غسل واجب نہیں ہوگا، تیسری چیز احتلام بلا بلل۔ کٲنٛسہِ انسانن وُچھ خواب اور خواب میں اسے کچھ ایسی چیز دکھی جس کی وجہ سے اس کو خواب میں احتلام ہو گیا، أمِس باسیو کہ مادہ منویہ جو منی ہے وہ خارج ہو گئی، لیکن بلا بلل، احتلام تو اس کو ہو گیا، لیکن جب وہ دیکھتا ہے نہ بدن گیلا ہے اس کا، نہ اس کے کپڑے گیلے ہیں، کوئی بھی مادہ خارج نہیں ہوا ہے، تو ایسے احتلام سے بھی غسل لازم نہیں ہوتا۔ یِتھَے کٔنۍ چھُ بیٛاکھ چیٖز، جیسے وہاں پہ ہم نے عرض کیا، ییٚمہِ ساتہٕ بچہِ زیٚیہِ، تَمہِ پتہٕ چھُ چونکہ بلیڈنگ گژھان اور اس کو نفاس کہتے ہیں، نفاس سے پاکی ہو گئی، غسل کرنا لازم ہوگا۔ مگر ییٚتٮ۪ن کیٛاہ چھُ، اگر کٲنٛسہِ ماجہِ بیٚنہِ اولاد زاو، لیکن اَمہِ پتہٕ بچہِ زٮ۪نہٕ پتہٕ گٔے نہٕ کٕہٕنۍ بلیڈنگ، تو ایسا بچہ جننے سے بھی غسل کرنا لازم نہیں ہو جاتا۔ یہِ چھُ بڑٕ اکھ اہم مسلہٕ۔ اسی طریقے سے علاج بخرقة مانعة من وجود اللذة، اگر کانٛہہ چیٖز داخل کرو اور اس کے ارد گرد کوئی ایسی چیز لگائی جائے، ییٚمہِ سۭتۍ نہٕ انسان لذت وغیرہ محسوس کرِ کینٛہہ، بلکہ یوں ہی نارمل انسان رہے، اس میں کوئی ہیجانی کیفیت وغیرہ پیدا نہ ہو، نہ انزال ہو اور نہ گژھِ تٔمِس شہوتُک غلبہٕ یا کچھ اور نہ ہو، تو ایسی صورت میں بھی انسان پہ غسل لازم نہیں ہوتا۔ بیٛاکھ چیٖز ییٚمہِ سۭتۍ نہٕ غسل لازم گژھِ کینٛہہ، اس کو حقنہ کہتے ہیں۔ حقنہ چھِ وَنان، غالباً دستوٗرۍ چھِ کٲشِر پٲٹھۍ وَنان، اگر اللہ پاک بچٲیِن کٲنٛسہِ یٔڈ خراب آسہِ اور پَتہٕ چھُ تٔمِس ڈاکٹر دوا دِوان اور اس کا پیٹ صاف کرنے کے لیے، أمۍ سٕنٛز یٔڈ چھلنہٕ خٲطرٕ چھُ یِوان یہِ حظ یہِ بطورِ انجیکشن اکھ چیٖز لاگنہٕ، اور ییٚمہِ سۭتۍ زَن یُس زَن پٔتمہِ مقام کہِ اِنسانَس دٲخل چھُ یِوان کرنہٕ، تاکہِ أمۍ سُنٛد یۄس زَن یٔڈ چھِ سۄ گژھِ صاف۔ اور یہ ایک فزیکل ایک چیز ہے اور ڈاکٹر صاحبان اس سے بخوبی واقف ہے۔ اگر تیُتھ کانٛہہ عمل آو کرنہٕ تو اس سے بھی غسل بہرحال لازم نہیں ہوگا۔ یِتھَے کٔنۍ چھُ بیٛاکھ چیٖز، ادخال اصبع ونحوه في احد السبیلین۔ دو مقام میں سے کسی ایک مقام میں اگر انسان صاف کرنہٕ وِزِ اپنی انگلی کا استعمال کرے اور پنُن اتھٕ وغیرہ یا کانٛہہ چیٖز دۄیو شرمگاہو منٛز اکہِ سایڈٕ اگر داخل کرِ، ایسا کرنا منع ہے، نہیں کرنا چاہیے۔ بالخصوص جو مائیں بہنیں ہیں، یِم زن زنہِ چھِ، تِمن چھُ لٲزمن آمُت حُکم دِنہٕ کہ لذت کے خوف کی وجہ سے وہ بالکل بھی وہ ایک انگلی سے یا وہ شرمگاہ کو صاف نہیں کریں گی۔ یِم مرد حضرات آسن، وہ بھی کچھ ایسا نہ کریں کہ جس کی وجہ سے شہوت کی طرف انسان چلا جائے۔ اور اگر امہِ ورٲے مخرج چھلنہٕ خٲطرٕ اگر أمۍ پنُن اتھٕ داخل کوٚر، پنٕنۍ انگٕج داخل کٔر، تو ایسی صورت میں بھی اس پہ غسل لازم نہیں ہوگا۔ یِتھَے کٔنۍ چھُ اگر اکھ انسان کٲنٛسہِ چاروٲیِس سۭتۍ یا کٲنٛسہِ میتس سۭتۍ بدفعلی کرِ، لیکن انزال گوٚو نہٕ کینٛہہ، منی خارج نہیں ہوئی، تو اس سے غسل لازم نہیں ہوگا، حالانکہ ایسا کرنا سخت گناہ ہے۔ یِتھَے کٔنۍ چھُ اصابت، بہرحال یہ تو ایک لمبی بات ہو جائے گی، اس سے پھر ایک الگ بحث چھڑ سکتی ہے، اس پہ ہم انشاءاللہ اس کو روکیں گے۔ تہٕ ٹائم کیا ہوا اس؟ ٹائم مۄکلیو؟ ابھی 1.5 منٹ، 1.5 منٹ میں کافی انشاءاللہ ہم بات کر سکتے ہیں۔ بس آخری بات، چونکہ 1.5-2 منٹ ہمارے باقی ہیں، اس میں مختصراً کرٕ بہٕ اتھ منٛز یِہوٚے اکھ کتھ، جو میں نے پہلے عرض کیا تھا کہ غسلس منٛز چھِ علماء کرام فرمان، ییٚلہِ أسۍ وۄنۍ غسل لاگو کرُن، تہٕ تتھ منٛز چھِ ترٛےٚ چیٖز فرض۔ اور فرض کہہ کے ہم یہ عرض کرنا چاہتے ہیں کہ اگر تِمو ترٛیٚیو منٛز کُنہِ چیٖزس متعلق ذرہ برابر بھی کمی رہی، خامی رہی، تو قطعاً بھی ایسا غسل جو ہے وہ درست نہیں ہوگا۔ اور انسان چھُ بے غسل، اگر جنابتُک غسل آسہِ، حیض و نفاسُک یا یِم کیفیات أسۍ بیان کٔرۍ، ان کی وجہ سے غسل لازم ہوا ہوگا۔ اگر انسان یِمن ترٛٮ۪ن چیٖزن منٛز کمی بیشی کرِ، تو لازماً غسل سے وہ پاک نہیں ہوگا۔ سُہ ہیٚکہِ نہٕ نٮ۪ماز پٔرِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ قرآنس ٹچ کٔرِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ قرآنِ مجیٖد اَتھس منٛز تُلِتھ وغیرہ کینٛہہ۔ اور باقی سارے جو احکام ہیں، وہ ان سے پھر بہت سارے مسائل بدل سکتے ہیں۔ لہذا یِمن چیٖزن متعلق چھُ خیال تھاوُن۔ وہ تین چیزیں کیا ہیں؟ میں نے پہلے ہی عرض کیا، ایک تو ہے المضمضہ، کلی کرنا، والاستنشاق، ناک میں پانی چڑھانا، وغسل سائر البدن، اور تمام بدن پہ پانی بہانا اور دھونا۔ امام شافعی کے نزدیک مضمضہ یعنی کلی کرنا اور ناک میں پانی چڑھانا امام شافعیس نزدیک چھُ یہِ سنت، لیکن ہمارے نزدیک فرض ہے۔ اب یہاں پہ اہم مسئلہ یہ ہے کہ آسانی خٲطرٕ خدا نخواستہ کوئی یہ کہے کہ آج میں امام شافعی کے مسئلے کو لیتا ہوں، کل امام اعظم کے مسئلے پر عمل کروں گا، تو ایسا کرنا جو ہے وہ پھر شریعت کی اتباع نہیں ہوگی، بلکہ وہ نفسانی خواہشات کی پیروی ہوگی۔ تو لیکن ضمناً نیران نیران أکِس دۄن منٹن منٛز کرٕ بہٕ انشاءاللہ کنکلوڈ پنُن ٹاپک۔ وہ یہ ہے کہ مولا علی کرم اللہ تعالیٰ وجہہ الکریم فرماتے ہیں کہ نبی اکرم صلی اللہ علیہ وسلم نے فرمایا، من ترک موضع شعره من جنابة لم يغسلها فعل بها كذا وكذا من النار۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، یہ سنن ابو داؤد کی حدیث ہے، کتاب الطہارہ، حدیث نمبر 251، اور ابن ماجہ کتاب الطہارہ، حدیث نمبر 599، امام دارمی، حدیث نمبر 778۔ حالانکہ کئی علماء نے اس کے ضعف کا قول نقل کیا ہے، لیکن ضعیف حدیث ان معاملے میں اس کا اعتبار کیا جاتا ہے۔ کہتے ہیں کہ نبی کریم علیہ الصلوۃ والسلام نے فرمایا، یُس انسان ترک کرِ أکِس مۄیہِ والس برابر تہِ، أکِس جٔژ والس برابر تہِ، من جنابۃ، یعنی جنابت کرِ ترک أکِس مۄیہِ والس برابر تہِ، چونکہ جنابت پورے جسم میں ہوتی ہے، اور اگر کُنہِ تہِ جایہِ أکِس مۄیہِ والس برابر تہِ انسانن خیال تھوو نہٕ کینٛہہ، لم یغسلھا، اور سۄ جاے چھٔجِن نہٕ کینٛہہ أکِس جٔژ والس برابر، فعل بھا کذا و کذا من النار۔ نبی اکرم علیہ الصلوۃ والسلامو کوٚر بیان، ییٖتِس زمانس دَزِ سُہ جہنمس منٛز، ییٖتِس ٹایمس اور ییٖژہے لٹہِ یی تٔمِس جہنمُک عذاب دِنہٕ۔ مولا علی کرم اللہ تعالیٰ وجہ الکریم فرماوان، فمن ثم عادیت رأسی ثلاثا وکان یجز شعرہ۔ حضرت مولا علی کرم اللہ تعالیٰ وجہ الکریم فرماوان، یہِ دۄہ اوس کہ میں نے اپنے سر کے ساتھ دشمنی مول لی۔ دشمنی سے مراد کیا تھا؟ وہ اپنا سر مونڈا کرتے تھے۔ تِم ٲسۍ کمپلیٹلی پلین کران، اور اس کی وجہ یہ وہ بتاتے تھے کہ نبی اکرم علیہ الصلوۃ والسلامو فرمو، اگر أکِس جٔژ والس برابر تہِ خۄشک روٗد تو سخت گناہ ہے اور اس پہ بہت سارا عذاب ہے۔ اوے چھِ أسۍ ونان کہ اگر یہ صرف سنت آسہِ ہے تو اس پہ اتنی سخت عذاب کی وعید نہیں ہوتی۔ اوے چھِ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ صٲب اتھ فرض ونان۔ ابو ہریرہ صٲب چھُ بیان کران، نبی اکرم علیہ الصلوۃ والسلامو جعل المضمضة والاستنشاق للجنب ثلاثا فریضة۔ نبی اکرم علیہ الصلوۃ والسلامو کوٚر کۄلکس کرٕنۍ، نستہِ منٛز آب تراوُن جنوبی سٕنٛدِ خٲطرٕ دِتُکھ فرض قرار۔ یہ سنن دار قطنی، جلد اول، صفحہ 121، حدیث نمبر 403 پہ روایت آپ کو ملے گی۔ اور ترٛیٚیِم دلیل قرآن کریم فرماوان، وَإِن كُنتُمْ جُنُبًا فَاطَّهَّرُوا، اگر تُہۍ جنوبی ٲسِو، تُہۍ کٔرِو خوب خوب طہارت۔ تو خوب خوب طہارت سے مراد یہ ہے تطہیر جمیع البدن، تمام بدن کٔرِو تُہۍ کمپلیٹلی پاک۔ اور تمام بدنس منٛز چھُ چونکہ یہِ یپٲرۍ آسٲنی سان انسان آب ہیٚکہِ واتنٲیِتھ۔ ٲس چھُ، لازمن چھُ یہِ تہِ چھلُن، نستہِ منٛز ہٮ۪کو آب ترٲیِتھ، یہِ چھُ چھلُن۔ توٚن چھُ، آسٲنی سان ہٮ۪کو اَتھ منٛز آب ترٲیِتھ، یہِ جاے چھِ چھلٕنۍ۔ یا کَس چھِ، اگر یِم بنٛد پَہن روزن، یِم جایہِ چھِ چھلنہِ۔ یہِ مےٚ گۄڈٕنٮ۪تھ عرض کریو کہِ بعض علماہو چھِ اَوَے 13 مقامات تِم ؤنۍمٕتۍ، یِم زَن غسلَس منٛز فرض چھِ۔ تِم چھِ یِمَے یِمَے جایہِ۔ لہذا اُمید کرو کہِ انشاء اللہ المستعان رِپیٖٹِڈلی یہِ درس بوٗزِو تُہۍ انشاء اللہ المستعان بیٚیہِ۔ اور اَسہِ چھِ یوٗٹیوٗبَس پٮ۪ٹھ پَنٕنۍ چینل تہِ انشاء اللہ المستعان ارشاد حیدری ناوَس پٮ۪ٹھ۔ اللہ تبارک و تعالیٰ ہن اگر یوٚژھ، یُس زَن یہِ بیان چھُ، یی باضٲبطہٕ طور انشاء اللہ المستعان تَتھ پٮ۪ٹھ اپلوڈ کرنہٕ۔ ادارہ تحقیقات اسلامی اسلام آباد کشمیر کہِ طرفہٕ ہٮ۪مو تۄہہِ رۄخصت، مگر اکھ گُزٲرِش کرٕ بہٕ، پگاہ چھُ شہید امت علامہ ڈاکٹر قاضی نثار رحمۃ اللہ تعالیٰ علیہ صٲبن ہُنٛد دۄہ، 19 جوٗن۔ اور الحمدللہ آز تہِ ٲس قرآن خوٲنی تہٕ ایصالِ ثوابٕچ مجلس۔ سٲنۍ گُزٲرِش چھِ تۄہہِ سارنٕے احبابن، جتنے بھی آپ ہمارے ناظرین ہیں، جتنے بھی آپ ہمارے سامعین ہیں، یِم تہِ یتھ درسس منٛز شٲمِل چھِ، ان سے میری گزارش ہے، پننٮ۪ن پننٮ۪ن جاین، پننٮ۪ن پننٮ۪ن گرن منٛز، پننٮ۪ن پننٮ۪ن مساجدن منٛز، نمازو پتہٕ یا پرسنل لیولہِ پٮ۪ٹھ پننٮ۪ن گرن منٛز، درسگاہن منٛز، تُہۍ تہِ کٔرِو اہتمام ایصالِ ثوابُک شہید امت قاضی نثار رحمۃ اللہ تعالیٰ علیہ صٲبن ہٕنٛدِ خٲطرٕ۔ تِمو چھُ ییٚمہِ دیٖنہٕ خٲطرٕ، ییٚمہِ مِشنہٕ خٲطرٕ، ییٚمہِ اعتقاد خٲطرٕ پنُن جانِ عزیز دیُتمُت۔ اللہ تبارک و تعالیٰ کٔرِن تِمن غریقِ رحمت۔ تُہۍ تہِ تھٲیِن سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔